وٕچھ شیطان کپٲرۍ آو أمِس۔ یا ژےٚ چھے یہِ حلال أمِس کُن وٕچھُن، یا کہِ ژٕ چھُکھ غورٕ سان أمِس ہٮ۪کان بٕتھِس وٕچھِتھ، پتہٕ چھِ أمۍ سٕنٛدۍ دۄب تہِ یِوان اَتھِ تہٕ باقٕے چیٖز تہِ یِوان اَتھِ، چھُکھ دَپان، یہِ چھَنہٕ وۄنۍ خوٗبصوٗرت کینٛہہ۔ کیٛاہ ہُمۍ سٕنٛز یُس یہِ نقلی درٛاے بنٲیِتھ پان، ژےٚ چھا یِہوٚے لگان اصل؟ گژھ مر تیٚلہِ، کتھ وادی منٛز چھُے مرُن؟ تیٚلہِ چھِ ژےٚ تہِ ہلاکت تپٲرۍ۔ یہِ رۄبن ژےٚ حلال دیُتنَے قرار، تہِ لوٚگُے نہٕ ژےٚ خۄش کینٛہہ، ژےٚ لوٚگُے خۄش تہِ، یُس ژےٚ حرام رۄبن دیُتمُت چھُنے قرار۔ گوٚو، اَتہِ تران چھِ فِکرِ کہِ أمِس اِنسانَس، أمِس چھِ پَتہٕ تبٲہی، أمِس چھِ اَپٲری گژھان۔ پَتہٕ ییٚلہِ دِلَس مٔکریار ژاو، مٔکریار ژاو، مٔکریار ژاو، پَتہٕ چھِ اَتھ وَنان چھِ کٲشِر پٲٹھۍ، پَتہٕ چھِ اَتھ دِلَس یِوان کیٛاہ؟ پھَکھ، بدبوٗ۔ یہِ چھُ پَتہٕ باقیو اَنٛدو خراب گژھان۔ یہِ چھُ موبایل کھولان، اورٕ آیَس کانٛہہ شکل، یہِ چھُ اوکُنُے گژھان۔ یہِ چھُنہ ہُپٲرۍ تہِ گوٚمُت اُکنُے۔ وۄنۍ ییٚلہِ کمرس منٛز گوٚو، کمرٕ نٮ۪بر ییٚلہِ یہِ اُکنُے گوٚو، ییٚتہِ لُکہٕ ہتھ وٕچھان اوسُس، کمرس منٛز أنٛدرٕ کنہِ کِتھ پٲٹھۍ لگہِ أمِس تباہس کینٛہہ ٹایم گژھنس؟ حقیٖقت حال چھا یی کِنہٕ نہ؟ سُہ عبوٗر کوٚت گوٚو، سُہ کنٹرول کوٚت گوٚو؟ ییٚتٮ۪ن اللہ تعالیٰ ہن ووٚن، "قل للمؤمنین یغضوا من ابصارہم"، یا رسول، وَن یِمن مومنن، یِم تھاوَن نظر پننہِ پست۔ "وقل للمؤمنات"، وَن یِمن کمن؟ مومن زنٮ۪ن، "یغضضن من ابصارہن"، یِم تھاوَن پننہِ نظر پست۔ یہِ چھُنا اللہ تعالیٰ سُنٛد حُکُم؟ اللہ تعالیٰ ہَس نِش چھا چھُپان یِم چیٖز؟ یِم ہٮ۪کَکھ ژٕ چھُپٲیِتھ پانہٕ ؤنۍ أکِس نِش، بیٚکِس نِش، اللہ تعالیٰ ہَس نِش چھِنہٕ یِم چیٖز چھُپان۔ اگر ژےٚ دِلَس اندر گندگی ژٲے، پَتہٕ چھِ پَتہٕ یہِ کیٛاہ کَرِ أنٛدرٕ؟ گندگی ہُنٛد نتیٖجہٕ کیٛاہ چھُ؟ گندگی ہُنٛد نتیٖجہٕ چھُ، پَتہٕ چھُ اَکہِ وقتہٕ اظہار کران تِتھ پٲٹھۍ، پَتہٕ چھِ تران فِکرِ، یعنی اورٕ پٮ۪ٹھ چھِ تران فِکرِ حدیٖث سۭتۍ تہِ کہِ یہِ چھِ أکِس مستقل مزاج، یُس آسہِ پٲٹھۍ بُخارِس منٛز آمُت چھُ، مستقل مزاج اِنسانَس چھِ یہِ زٔنۍ نِوان عقل۔ پننہِ خاندارنہِ ہٕنٛز ادا گٔے نہٕ أمِس پسنٛد کینٛہہ، بیٛاکھ زنہِ ہُنٛد پکُن باسیو أمِس یہِ زبردست، یہِ چھُ یِہوٚے استشرفها الشیطان، یہِ چھُ أمِس چمکاوان کُس؟ اگر یہِ ییٖژ اصل آسہِ ہے، پننِس خاندارس کُن یی پسنٛد؟ تس چھِ أمۍ سٕنٛدۍ عیب پتہ، ژےٚ چھے نہٕ پتہ۔ دوٗرِچہِ ڈولہٕ ژٔنٛڈ چھِ ہمیشہِ یِوان اصل بوزنہٕ، ییٚلہِ پتہٕ ڈولس نِش نِوان، دپان کن گوٚژھ نہٕ پھٹُن۔ حقیٖقت چھا تی؟ چھِ ژےٚ دوٗرِ باسان اصل۔ اگر چانہِ خاندارنہِ رٕتۍ اوصاف چھِ، اگر یہِ قرآن پران چھِ، قرآن سمجھان چھِ، نماز پانٛژھ پران چھِ، یہِ زانان چھِ اللہ تعالیٰ سٕنٛز نعمت کتہِ تام چھِ، یہِ کُس تام سجدٕ قبوٗل گوٚمُت، اللہ تعالیٰ ہن دِژ نٔیِس خاندارِ۔ نتہٕ نیر وٕچھ مارکیٹس منٛز۔ ریشہِ وٲلۍ زیٖٹھۍ یِوان، دَپان، "مولوی صٲب موٗدۍ حظ۔" کیٛازِ موٗدُکھ؟ بہٕ حظ گوس ختم۔ دوٚپمَس، "اَہن، ییٚمہِ ساتہٕ ٲسی نا ژےٚ کٲڑۍ، ییٚمہِ ساتہٕ ژےٚ خانٛدر کَریاتھ؟" دوٚپُن، "کیٛاہ حظ وَنو، تَمہِ ساتہٕ گوس ہُتھ تہٕ یَتھ سۭتۍ۔ یُس تَمہِ ساتہٕ یہِ ہُتھ تہٕ سۭتۍ گوٚو، وۄنۍ چھُ أمِس وٕنکیٚنَس پٮ۪وان کیٛاہ؟ پیٚترُن، بُگتُن۔" تی گوٚو، یہِ رسوٗلن فرمایو، أمِس زَنہِ ہیٚکہِ نحوٗست ٲسِتھ۔ ترٛٮ۪ن چیٖزَن منٛز ووٚنُکھ نا نحوٗست ہیٚکہِ ٲسِتھ۔ زٔنۍ تہِ چھِ تَتھ منٛز اَکھ۔ اگر یہِ پیٚیہِ غلط، مۄکلے، گوٚو سورُے خراب اَتہِ۔ تَوَے چھِ اَتہِ ذِمہٕ دٲری، مردن تہِ چھِ ذِمہٕ دٲری، مگر سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن تہِ چھِ ذِمہٕ دٲری۔ ژۄپٲرۍ چھِ ذِمہٕ دٲری۔ یہِ کیٛازِ بَنہِ فِتنہٕ؟ أسۍ کیٛازِ دِمو اَتھ بَننہٕ فِتنہٕ؟ نہ سا یہِ گژھِ فِتنہٕ۔ چھُنہ ہے، مطلب، یہِ چھُ، اَسہِ کر یی عقل؟ بیٚیہِ چھِنہٕ ڈنٛڈٕ زورٕ سۭتۍ ژٕ تہِ کَرَکھ کٲم، بَس پَتہٕ دَپَکھ ژٕ، ہے، وَلہٕ سا، أڑۍ چھِنہ دَپان، ہے، وۄنۍ چھَکو أمِس أسِڑ، وۄنۍ کَروس کیٛاہ تام۔ ہے، کیٛاہ چھَکَکھ أسِڑ؟ ژےٚ چھے نہٕ موج گَرِ پَردٕ کَران، ژےٚ نہٕ کوٗر کَران پَردٕ، ژےٚ نہٕ کانٛہہ مانان گَرِ، پانہٕ نہٕ ژٕ سیوٚد۔ اِسلامُک طریٖقہٕ کَر اختیار۔ اِسلام وٕچھ کیٛاہ چھُ وَنان۔ أمِس ماجہِ بیٚنہِ دِ تعلیٖم، پیارٕ سۭتۍ، أمِس سَمجھاوُن ژٕ، یہِ تہِ چھُ اِنسان، أمِس ییٚلہِ ساتہٕ ژٕ سَمجھاوَکھ، پیار، باقٕے چیٖز، کیٛاہ رسول صٲبَن چھُنہ دیُتمُت اَسہِ حُکُم، تُہۍ کِتھ پٲٹھۍ کٔرِو؟ اَسہِ چھُنہ حظ حُکُم، دیٖنَن چھُنہ ووٚنمُت أسۍ کِتھ پٲٹھۍ کٔرِو؟ اگر وۄنۍ ژٕ چھُکھ لٔڑکہٕ، ژٕ اگر کُنہِ کورِ کُن نظر ترٛاوَکھ، ژےٚ ترٛٲوی پٮ۪ٹھ کَلَس کانٛہہ ڈنٛڈ ٹاس، ژٕ مانکھا تہِ؟ اگر سپوز ژٕ چھُکھ مرد، یُتھُے ژےٚ نظر پیٚیہِ زَنہِ کُن، پیٚٹھۍ کِنۍ ژھُننَے کَلَس کِنۍ تۄہہِ ڈنٛڈ ٹاس، پَتہٕ ژٕ مَرتہٕ یا کیٛاہ گژھِ؟ دَپَکھ، نہ حظ، یہِ کِتھ پٲٹھۍ بَنہِ؟ پیٚیہِ نظر، وۄنۍ کیٛاہ کَرٕ؟ اَصٕل چھِ، اِنسان گژھِ فطرت سونٛچُن، یِمَن ماجَن بیٚنٮ۪ن سانٮ۪ن، یِمَن چھِ تعلیٖم نِش دوٗر، دیٖن نِش دوٗر۔ مےٚ چھُ پوٗرٕ یقیٖن، اِنشاءاللہ، ییٚمہِ ساتہٕ کوٗشِش کَرو، ٹھیٖک چھِ، سٲری نہ گژھن نہٕ ٹھیٖک، یہِ تہِ مانو، یہِ چھِ حقیٖقت۔ مگر اَسہِ کَر ووٚن تہِ أمِس؟ اَسہِ کَر ووٚن تٔمِس، ہے موجی بیٚنہِ، یہِ نہ چھُنہٕ جان گژھان، یہِ نہ چھُنہٕ ٹھیٖک گژھان، ژٕ ما کَر یِتھ پٲٹھۍ، یہِ چھُنہٕ یِتھ پٲٹھۍ، یہِ موجی، یہِ نہ چھُنہٕ یِتھ پٲٹھۍ ٹھیٖک۔ گوٚو، ییٚمہِ ساتہٕ أسۍ تہِ کوٗشِش کَرو، اَکہِ، دۄیہِ، پانٛژِ، فرق چھِ ژٕے گژھان، کٲنٛسہِ اِنسانَس چھِ یِوان سَمٕجھ اَکہِ وَننہٕ سۭتۍ، کٲنٛسہِ اِنسانَس چھِ 10 لَٹہِ وَنو، توتہِ تَس احساس گژھان، ٲخٕر مےٚ پَزِ کیٛاہ؟ مےٚ پَزِ ٹھیٖک پٲٹھی پَکُن۔ گوٚو، اَصلی چھِنہٕ یُس یہِ کنکریٖٹ مکان اَسہِ بَنٲومٕتۍ چھِنہ، أسۍ دَپان، اَسہِ بَنے کیٛاہ تام، کیٛاہ بَنے اَسہِ؟ اصل حظ چھُ سُہ کردار، اصل چھُ سُہ اسلام، اصل چھُ سُہ دیٖن۔ اگر أسۍ تتھ پٮ۪ٹھ پکو، تُہۍ وٕچھِو اللہ تعالیٰ کِتھ پٲٹھۍ کرِ، یعنی سون وٕچھِو تُہۍ کِتھ پٲٹھۍ چمکایہِ سُہ اَسہِ۔ مگر ییٚلہِ أسۍ پکو تتھ پٮ۪ٹھ، گوٚو ونُن چھُ، أسۍ چھِ وٕچھان یِم چیٖز کینٛہہ، انشاءاللہ برونٛہہ کُن تہِ وٕچھو أسۍ کہِ کِتھ پٲٹھۍ۔ نتہٕ اوس نا رسول صٲبن فرمومُت، فرمووُکھ نہ، فاتقوا الدنیا، فرمووُکھ دُنیا نِش بٔچِو۔ تہِ گوٚو مُراد یہِ مال متاع ہیٚکِو تُہۍ غرق کٔرِتھ۔ واتقوا النساء، بیٚیہِ بٔچِو کٕمن نِش؟ زَنہِ، یعنی غیر محرم زَنہِ آسَن، اَتہِ بٔچِو تُہۍ۔ کیٛازِ؟ بنی اسرائیلس منٛز گوٚو گۄڈٕ فتنہٕ أہنٛدے سۭتۍ۔ اور یہِ زٔنۍ ہیٚکہِ فتنُک سبب بٔنِتھ، اَمہِ سۭتۍ ہیٚکہِ واریاہ خرٲبی گٔژھِتھ۔ تَوَے چھِ ماجہِ ذِمہٕ دٲری پَنُن پان تہِ سُدھارِ، پننہِ بٔچی تہِ سُدھارِ، مٲلِس چھِ ذِمہٕ دٲری پننِس پانَس تہِ کَرِ نصیحت، بیٚکِس تہِ کَرِ نصیحت، پننِس عیالَس دِیہِ نظر گُزر، یہِ تھایہِ خیال، ژٕ کَمہِ خٲطرٕ تھوٚونُکھ تیٚلہِ اللہ تعالیٰ ہَن اَتھ گَرَس منٛز؟ گوٚو وَنُن چھُ یہِ چیٖز کہِ اِنشاء اللہ یہِ وٕچھو أسۍ برونٛہہ کُن تہِ، اَصٕل مقصد کیٛاہ چھُ؟ اَصٕل مقصد چھُ، تُہۍ وٕچھِو، لوٗکو کٔرۍ علوٗم حٲصِل، لوٗکو کٔرۍ علوٗم حٲصِل، دیٖنٕکۍ علوٗم کٔرِکھ حٲصِل، مگر علوٗم حٲصِل گژھنہٕ پتہٕ تہِ گٔے نہٕ تِمن سُہ زندگی حٲصِل کینٛہہ، یُس زن دیٖن یژھان چھُ، تِتھ پٲٹھۍ گٔژھۍ تِم کیٛاہ پکٕنۍ۔ تَوَے چھُ اَتھ پٮ۪ٹھ غور کَرُن، کیٛازِ أسۍ چھِنہٕ آمٕتۍ دُنیاہَس منٛز صرف بَتہٕ کھیٚنے کینٛہہ، أسۍ چھِنہٕ دُنیاہَس منٛز آمٕتۍ صرف پَرنہِ تہٕ کَرنے کینٛہہ، أسۍ چھِنہٕ آمٕتۍ صرف ڈاکٹر تہٕ انجینئر بَننے کینٛہہ۔ اگر تیُتُے یوت آسہِ ہے، تیٚلہِ اوس نہٕ أکِس ڈاکٹرس تہٕ انجینئرس ضوٚرَتھ کِہیٖنۍ پَتہٕ۔ مگر تَس تہِ چھُ وٕچھان، تَس چھِ پانٛژَن وقتَن اذان گژھان، تَس تہِ چھُ سجدٕ پٮ۪وان رۄبَس پنٛنِس برونٛہہ کَنہِ کَرُن۔ یہِ چھِ اَکھ ضروٗرت سٲنۍ، یِم چیٖز چھِ ضروٗرت سٲنۍ۔ مگر دیٖن یُس چھُ، ٲخرت چھُ، یہِ چھُ سون کیٛاہ مقصد؟ یہِ چھُ سون مقصد۔ یہِ مقصد مہ مٔشرٲیِو۔ ییٚلہِ اِنسان چھُنہ سَنان، اگر دِلہٕ پٮ۪ٹھ تُہۍ وٕچھِو واقعی حقیٖقت کَتھ، دِلہٕ پٮ۪ٹھ، سُہ گوٚو یی کہِ یِتھ پٲٹھۍ رسول اللہ صٲبن فرمومُت چھُ، اَتھ گژھِ، یُتھُے اِنسان مَرِ، أمِس یِن ملک مرنہٕ وِزِ، أمِس قبرِ منٛز پیٚیہِ أمِس سامنہٕ یِتھ پٲٹھۍ، برابر گژھِ بعینی یِتھَے پٲٹھۍ۔ بعینی گژھِ یِتھَے پٲٹھۍ۔ چھُ دھوکہٕ أمِس اوٚتن شیطان دِوان کہِ ہے، کَتہِ گوٚو، ہُہ کیٛاہ گوٚو، یہِ کیٛاہ گوٚو؟ یہِ نا کہانی باے معنی کینٛہہ، یہِ چھِنہٕ کہانی کینٛہہ۔ اگر یہِ کہانی ٲس، تیٚلہِ کانٛہہ مانہِ ہے یا نہٕ مانہِ ہے۔ یہِ چھِ اکھ سۄ حقیٖقت، ییٚمہِ خٲطرٕ اللہ تعالیٰ ہن رسول صلی اللہ علیہ وسلم سوٗز۔ صحابو یوٗتاہ مشقت ژٔٹ، سُہ کَمہِ خٲطرٕ ژٔٹٕکھ؟ سُہ کَمہِ خٲطرٕ ژٔٹ تیٚلہِ؟ تیٚلہِ کَتھ چھِ تیٚلہِ سٲری دُنیاہَس منٛز عٲش یَژھان، تِمو کوٚت ژٔٹ مشقت؟ تِکیٛازِ تِمن ٲس پتہ، یہِ خٲر یُس چھُ، یہِ خٲر گوٚژھ باقین تام تہِ واتُن۔ یہِ خٲر گٔژھۍ باقی قبوٗل کرٕنۍ۔ تِمن ٲس دگ سٲنۍ تہِ۔ یِمن گٔژھ، اگر أسۍ ییٚتہِ آسو یِتھے پٲٹھۍ، أسۍ آسو غیر مسلم تیٚلہِ؟ تیٚلہِ؟ اگر کوتاہ تہِ ترقی یافتہٕ ژٕ آسہٕ اگر کوتاہ تہِ مزٕدار آسہٕ مگر ٲخٕر کار اوس ژےٚ نارس منٛز ابداً ابدا دزُن۔ وۄنۍ اگر اللہ تعالیٰ ہن امہِ نِش بچٲے أسۍ امہِ نارٕ نِش، امیُک شُکُر کوتاہ گژھِ أسۍ کرُن؟ کران چھا أسۍ؟ امیُک شُکُر گوٚژھ آسُن۔ توے چھُ حدیث منٛز آمُت یہِ کہِ یُس یہِ مومن آسان چھِ، دیٖن نِش پھیرِ یہِ اوکُن یوکُن، یہِ چھُنہٕ أمِس برداشت کینٛہہ۔ یہِ چھُ أمِس باسان سہل کمہِ کھۄتہٕ، یعنی اگر یہِ چھُ باسان مُشکل أمِس امہِ کھۄتہٕ کہِ اگر نارس چھِ وۄٹھ ژھٕنۍ۔ نارس وۄٹھ ژھٕنٕنۍ چھِ أمِس آسان۔ اگر یہِ نارس دی وۄٹھ دُنیاہس منٛز، یہِ چھُ آسان، مگر ایمان نِش پھیرُن چھُنہٕ أمِس باسان، دپان نہ، یہِ گژھِ نہٕ گژھُن کینٛہہ۔ کیٛاہ أمِس چھُ ایمان ٹوٹھ گژھان؟ ییٚمِس ایمان ٹوٹھ، ییٚمِس رۄب پنُن ٹوٹھ گژھِ، تٔمِس گژھِ ایمان تہِ لازمن کیٛاہ؟ ٹوٹھ۔ أسۍ چھِ وٕنکیٚنس لۄکٕٹۍ، أسۍ ہٮ۪کو کٔرِتھ کینٛہہ، وُنہِ چھِ مُمکِن، وُنہِ چھِ مُمکِن، دیٖن ہٮ۪کو أسۍ پکنٲیِتھ، أسۍ ہٮ۪کو پٔکِتھ، أسۍ ہٮ۪کو کٔرِتھ، أسۍ ہٮ۪کو پننِس رۄبس نٮ۪مازن منٛز، سجدن منٛز مٔنگِتھ پننِس رۄبس۔ أسۍ چھِ لۄکٕٹۍ وُنہِ۔ لۄکٕٹۍ مُراد گوٚو کہِ اَسہِ چھِ وُنہِ تہِ أچھ یَلَے۔ اگر یِم أچھ بنٛد گٔے کُنہِ ساتہٕ، تیٚلہِ موقعہٕ مۄکلیو۔ تَمہِ ساتہٕ چھِ موقعہٕ مۄکلان۔ تَوَے چھِ اللہ تعالیٰ دِیِن توفیٖق مےٚ تہِ، تۄہہِ تہِ، ہر مُسلمانَس۔ اَسہِ دِیِن توفیٖق کہِ أسۍ پَکو دیٖنَس پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِنۍ اَسہِ مدد اَتھ اَندَر۔ تہٕ اللہ تعالیٰ دِیِن اَسہِ توفیٖق، کیٛازِ کہِ علمَس سۭتۍ سۭتۍ عملہِ ہُنٛد توفیٖق دیُن، یہِ چھُ اللہ تعالیٰ سُنٛد انعام۔ أسۍ چھِ اللہ تعالیٰ ہَس منٛگان کہِ اَسہِ کَر ییٚمہِ ییٚتٮ۪ن یِنہٕ سۭتۍ، یُس یہِ علم پَران چھِ أسۍ کَمٕے زیادَے، کَم قلیٖل، تہٕ اللہ تعالیٰ گوٚژھ اَمہِ ذٔریعہٕ اَسہِ جنتٕچ وَتھ آسان کَرُن۔ سبحانک۔